اگر سٹریٹ وینڈرز خطر ایکشن چی گسان ایلیگل کنسٹرکشن خطر کیا چین ایکشن گسان یہ آکھ بلال صاحب اس ان ایمپلائیمنٹ کشمیر اس مز پچمو کیہو دشکو پیٹھ چی یہ بلال صاحب کوت گسی آیال کوت امسن گسی یہ سوال یا نشان سانی ایڈمنسٹریشن خطر خاص طور سانی منسپلٹی خطر یہ کوت گسی یہ بلال صاحب تو ونتو کس سیکٹر چی یہ